اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، أسۍ چھِ پران زالَن گیس ورتاونٕکۍ طریٖقہٕ، یعنی یِتھ پٲٹھۍ گیس کِتھ پٲٹھۍ چھُ زالُن، تَمیُک استعمال کِتھ پٲٹھۍ چھُ کَرُن۔ اَتھ چھِ تِم پانٛژھ یِم اَسہِ راتھ پٔرۍ، یعنی اَکھ چھُ، یہِ ہسا یہِ ریگولیٹر ترٛاوُن، یعنی دوٚیِم کیٛاہ سا چھُ زالنہٕ گیس وِزِ بُتھ برنرَس نَکھ نیُن، یَس وِزِ گژھِ احتیاط کَرُن۔ ترٛیٚیِم چھُ، کٲم مۄکلٲوِتھ گژھِ گیس بنٛد کَرُن۔ ژوٗرِم کیٛاہ سا چھُ، ربر پایِپ گژھِ نہٕ، اَتھ گژھِ نہٕ کُنہِ جایہِ زَدٕ آسُن۔ پوٗنٛژِم کیٛاہ سا چھُ، ییٚتٮ۪ن LPG gas آسہِ، تَتٮ۪ن گژھِ نہٕ ہوا اَندَر اَژان روزُن۔ یعنی کُٹھۍ گژھن نہٕ پوٗرٕ پٲٹھۍ بنٛد آسٕنۍ۔ اگرَے، وۄنۍ چھُ، آز پَرو أسۍ، اگرَے وَشپہٕ کِنۍ کُٹھِس منٛز گیس سمیومُت آسہِ تہٕ اَمیُک مُشُک یی، ہرگیز تہِ ہرگیز گژھِ نہٕ بجلی زالٕنۍ۔ تَمہِ سۭتۍ ہیٚیہِ سٲرسٕے کُٹھِس نار تہٕ سلینڈر تہِ ہیٚکہِ پھٔٹِتھ۔ یکدم گژھِ دٲر یَلہٕ ترٛاوٕنۍ، یُتھ گیس نٮ۪بر نیرِ۔ پتہٕ گژھِ سلینڈر بنٛد کرُن۔ کینٛہہ گرٕ چھِ ونٛدس منٛز تۭرِ نِش بچنہٕ مۄکھٕ کُٹھٮ۪ن منٛز گیس بُخٲرۍ زٲلِتھ تھاوان۔ اَسہِ پَزِ نہٕ راتَس کُٹھِس منٛز گیس بُخٲرۍ زٲلِتھ تھاوٕنۍ تہِ کینٛہہ، یعنی کُٹھ اگر پوٗرٕ پٲٹھۍ، تہٕ کُٹھ اگر پوٗرٕ پٲٹھۍ ترٛوٚپرِتھ اوس، تہٕ یعنی سُہ اوس بنٛد ژۄشوَیو سایڈو، کُٹھِس منٛز یُس تہِ آسہِ، سُہ ہیٚکہِ مٔرِتھ۔ یعنی تَتھ منٛز ہیٚکہِ گیس جمع گٔژھِتھ۔ لہذا راتَس پَزِ نہٕ اَسہِ گیس قطنی بنٛد کَرُن، تِکیٛازِ اَمہِ سۭتۍ ہیٚکہِ واریاہ ایٚکسِڈٮ۪نٛٹ گٔے تہِ اَمہِ سۭتۍ تہٕ ہٮ۪کَن تہِ گٔژھِتھ۔ لہذا پَزِ اَمہِ نِش بَچُن۔ وجہ چھُ یہِ زِ گیس چھُ تیٖل دَزان۔ ییٚلہِ اَتھ آکسیجن آسہِ، آکسیجن چھُ ہواہَس منٛز اَکھ گیس آسان، 21%، یعنی 21% آکسیجن چھُ اَسہِ زِنٛدٕ تھاوان۔ اگر کُٹھ بنٛد اوس، دَزوُن گیس نِیہِ سورُے آکسیجن مۄکلٲوِتھ۔ بنٛد کُٹھِس منٛز روٗزِتھ اِنسانَس پیٚیہِ نِندٕر تہٕ نِندرِ منٛزَے گژھِ مٔرِتھ۔ کٔشیٖرِ منٛز گٔیہِ یِتھۍ واریاہ حٲدثہٕ۔ یہِ چھُ صحیح کَتھ۔ اَوٕ کِنۍ۔